شبیہ بن شامُک اسیٖر، امام زین العابدین علیہ السلام۔ پروردگارا، ییٚمے آنہٕ کٔرٕکھ دادٮ۪ن دوا۔ پوٚترو ماجو کوٚر التماس دعا۔ خصوصاً اکھ موج چھم نظرِ تلے، خدایا، شفیع بے فاطمہ زہرا سلام اللہ علیہا۔ پرٛٮ۪تھ پوٚترٕ ماجہِ پوٚترٕ مٲلِس مہکہِ رسان تھاو پوٚترٕ سایہِ بہار۔ یِمو مےٚ بندے حقیٖرس ییٚتٮ۪تھ التماس دعا کوٚر، شفیع بے باب الحوائج جناب عباس علیہ السلام۔ پروردگار، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ ببرکت صلوات۔ ترٛاوُن چھُ بُلبُلو تِم نالہٕ زن بُلبُلو۔ صلوات پرو بھائی۔ اتھٕ پنٕنۍ تُلِو نا، دعا چھُ أمۍ موٚنگمُت۔ ہدیہِ میون یوٚدے کرِ قبوٗل یہِ ہدیہِ میون۔ مقبوٗل رسول۔ پیغمبر اوس جناب داوود علیہ السلام، ییٚمِس زن خالقن آواز عطا ٲس کٔرمٕژ، یتھ آز تہِ چھِ ونان لحنِ داوودی۔ ییٚلہِ زبوٗرٕچ تلاوت کرِ ہے، چرندٕ پرندٕ کُلۍ کٔٹۍ جمادات نباتات، جِن و انسان ٲسۍ یہِ آواز بوٗزِتھ مسحور سپدان۔ دپان تسٕنزے آوازِ پر تس جنابس پٮ۪ٹھ درود، یس سٕنٛدِ سۭتۍ داوودس یہِ آواز خالقن عطا کٔر۔ وۄنۍ کوٗتاہ چھُ خالقن مرتبہ عطا کوٚرمُت أمِس جنابس؟ تِم نالہٕ زن بُلبُلو، یِتھ کٔنۍ یہِ بُلبُل چھُ صدا دِوان، بہٕ تہِ دِمہٕ صدا۔ تٔمۍ سُنٛد صدا چھُ بول بول۔ میون صدا آسہِ اللہم صل علی محمد و آل محمد۔ بڑِ پہن۔ آسمان زمین و زیر فرمان صلوات پٔرِو بڑِ پہن۔ خدایا، یِم یِم پران یِہِنٛدۍ حاجت تھاو روا۔ واریاہ عزادار چھِو آمٕتۍ، مگر دہان چھُو نہٕ مُژران۔ تیٚلہِ کیٛاہ چھُ کرنہِ آمٕتۍ؟ خاموشا روزُن؟ رسول اللہ سُنٛد نعت چھُو پران، یس سُنٛد نعت خوان پرور۔ ہے، یِم دہان مُژرِو، کیٛاہ کرنہِ آیِو؟ کینٛہہ حٲصِل کر۔ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ انبیاء تس سُہ سر حلقہ۔ آسمان زمین و کھوژنہٕ ورٲے ؤنِو، زیر فرمان۔ حضرتِ خدا۔ تس زیرِ فرمان آسمان زمینو۔ انہِ بادام کرِ رام وحشی کم کم، وحشی کم کم۔ انہِ بادام کرِ رام وحشی۔ دل نشینو تُہُنٛد مواز، دل صلوات۔ انہِ بادام والہٕ واشہِ منٛز انہِ کرِ رام وحشی کم کم۔ یِم زن دٔرِندٕ صفت انسان ٲسۍ، یِم زن جہالت سۭتۍ وحشی ٲسۍ بنیمٕتۍ، تِمے کٔرِن رام، ماتحت کٔرِن حکمِ خدایس۔ کمہِ سۭتۍ؟ تُہنٛد موعظے دل نشینو۔ یسُنٛد اخلاق، یسُنٛد کلام، یسُنٛد موعظہٕ تِمن دِلن یِم کفر سۭتۍ تہٕ جہالت سۭتۍ بٔرِتھ ٲسۍ، تِمن دِلن توحید سۭتۍ آباد اوس کران۔ یوٚتانۍ تُہنٛدِ کمندِ حُکمہٕ نِش کانٛہہ سنگ دِلا، کانٛہہ۔ زوٗ چھُم وزن رٔٹۍزیوم، کڑِ ہے کلا، کڑِ ہے کلا۔ تس اوس ضرب لاینس تیار۔ بہٕ تھاوٕ اُمید علی مولا سٕنٛدِ لولہٕ یُس ییٚتٮ۪تھ سُہ وَنہِ، سرگامو تۄہہِ سُنٛد سرگام۔ ییٚتہِ موعظے دل نشین اوس، تتہِ اوس ذوالفقار امیر المومنین تہِ۔ ییٚتٮ۪تھ زبانِ رسول اللہ صلی اللہ علیہ وآلہ وسلم یِہنٛدٮ۪ن دِلن تام واتہِ ہے نہٕ، تتٮ۪تھ اوس یِوان صاحب ذوالفقار۔ لہذا یہِ چھُ قرآن، یِم چھِ حدیث۔ مومن یوٗتاہ نرم آسہِ، کُنہِ ساتہٕ چھُ أمِس تیوٗتاہ سخت تہِ پٮ۪وان بنُن۔ تِکیٛازِ یہِ سختی، یہِ چھِ صرف اسلام کہِ بہبوٗدی خٲطرٕ آسان۔ از اگر اکھ مجلس بند گژھِ، یہِ بنہِ وتھ باقین مجالسن خٲطرٕ تہِ۔ لہذا یِمن تہِ یہِ مقصد چھُ مجالس بند کرنُک، یِمن چھُنہٕ کامیاب یُن گژھنہٕ۔ اور یِم زٕ وَتھ چھِ وَنان، تِمن چھُ پتہٕ پتہٕ پکُن۔ أسۍ چھِ وعدٕ کران پننِس قائدس، یِتھ کٔنۍ ژٕ آبیٲری کران چھُکھ ییٚتہِ دیٖنس، شریعتس عزادٲری، سانٮ۪ن رگن رگن ہُنٛد خوٗن چھُ چانٮ۪ن قدمن خٲطرٕ حٲضِر۔ بس نظر کٔرِو، نظر کٔرِو۔ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ بس نظر کٔرِو کربلا کُن۔ صفرُک ژٔنٛدٕر درٛاو نجفہٕ پٮ۪ٹھ کربلا، یِم تہِ چھِ روزان، یِمو ترٛٲے گرٕ یَلہٕ۔ ییٚمِس اربعیٖن گوٚمُت آسہِ، تَس چھُس وَنان، ژےٚ وُچھُتھ نا، یِمو ترٛٲے گرٕ، پانہٕ آیہِ ٹینٹن منٛز بسنہِ۔ ارب پتی، دَپان، گرٕ کَس ترٛووُ؟ دَپان، حسین سٕنٛدٮ۪ن عزادارن، زہرا سٕنٛدٮ۪ن عزادارن۔ سٲنۍ عزادار ونان، أسۍ چھِ غریٖب، أسۍ گژھو اَمہِ سۭتۍ غریٖب۔ امام حسین چھا پرٕ کٲنٛسہِ ترٛاوان؟ سوالٕے چھُنہٕ۔ از ووت رٮ۪تھ دسترخوانِ امام حسین چھُ جٲری۔ لہذا خیال تھٲیِو یِمن چیٖزن۔ خدایا شفیع حضرت زہرا، سون پرُن کٔرۍزِ قبوٗل۔ پرُس ییٚلہِ أسۍ اربعینس ٲس، اکھ موج ٲس حضرت عباس نِس دروازس پٮ۪ٹھ ودان۔ دوٚپُس، ہے عباس، مےٚ ہیوٚت زورٕ خاندارس اجازت، تٔمۍ دِتِم زٕ بچہِ سۭتۍ۔ وۄنۍ ہٲیی مےٚ تِم بچہِ۔ بہٕ کیٛاہ گژھٕ واپس؟ خاندارے ؤنِم، یِم بچہِ زٕ کتہِ چھی؟ پھِران چھُ بُتھ حضرت عباس کِس روضس کُن۔ عباس، عباس، منٛزٕ گوٚو کینٛہہ مِنٹ، أمۍ سٕنٛدۍ بچہِ زٕ آے۔ مگر یِم آیہِ دٮ۪دیٲے دٮ۪دیٲے کران۔ یہِ چھِ حضرت عباس کِس روضس کُن وٕچھان، یہِ چھےٚ پان ماران۔ أمِس دوٚپ، ہے بچے I, وۄنۍ کیٛازِ چھَکھ ودان؟ دوٚپنَس، میٛٲنۍ دۄنوَے بچہِ کٔھلۍ۔ یِم ٲسۍ کٔھلۍ۔ حضرت عباسن دِتۍ نہٕ واپسٕے یٲتۍ کینٛہہ۔ یِمن أچھن زبان تہِ دِژمٕژ۔ اے عباس، مےٚ بجے نہٕ آواز یِمن۔ مےٚ دوٚپ، ہے بچہِ دِ مےٚ واپس، مگر ژےٚ دِژنَکھ آواز تہِ۔ خدا کٔرِنو نصیٖب اربعینس پٮ۪ٹھ۔ لۄکٕٹ اکھ موج ٲس، أمِس اوس لۄکُٹ بچہِ کھۄنہِ پٮ۪ٹھ۔ دوٚپمَس، ہے، 50 ڈگری چھُ گرم، لۄکُٹ چھُ، یہِ کیٛازِ اوٚنُن؟ تۄہہِ چھُوا جواب کیٛاہ دوٚپُن؟ علی اصغر نہِ کھۄتہٕ چھُ بوٚڑ۔ جوانی میں آنے لگا۔ أسۍ چھِ حسینی۔ أسۍ چھِ مٔنٛگمٕتۍ فاطمہ زہرا، مٔنٛگمٕتۍ۔ پتہٕ چھُ اَسہِ شاکات پٮ۪ٹھ دوٚپُن نا بابس، میٲنِس حسینس کُس واتہِ؟ تٔمۍ ووٚنُس نا تَمے وِزِ، تِمن آسہِ نہٕ کِہیٖنۍ آسان، مگر میٲنِس حسینس۔ پٔرِو تو صلوات پٔرگت۔ بِلکُل چھُ سیوٚدُے ترٛاوُن۔ دوستدار سٔمِتھ سٲنۍ۔ پکان۔ مسجد منٛز ژٔلۍ سٲری، مدیٖنس منٛز ووٚتھ شور۔ یہِ ہیکل جوان آو در خدمت رسول خدا۔ دوٚپنس، خداین تحفۃ المجالسُک ریفرنس چھُ دِوان مصنف۔ حضرت آدمس برونٛہہ 30,000 ؤری چھُس بہٕ خداین پٲدٕ کوٚرمُت۔ دوٚپنس، ژےٚ کیٛازِ چھے حالت یِتھ کٔنۍ؟ اَتھٕ زٕ ٲسِس گٔنٛڈِتھ خۄرمہٕ دٮ۪لہٕ سۭتۍ، خۄرمہٕ کُلِس چھُنہ دٮ۪ل آسان، اَمے سۭتۍ۔ بیٚیہِ اوسُس بُتھ نٮ۪صٕف کرٛہُن، بیٚیہِ ٲسٕس نستہِ کِنۍ پاکھ نیران۔ دوٚپنس، بہٕ حض اوسُکھ لُکھ ماران، یۄس زُو زٲژا تَمہِ وِزِ ٲس۔ پتہٕ حض اکھ جوانا وُچھُم، مےٚ دوٚپ، یہِ تہِ مارن۔ اما أمۍ جوانن لوے مےٚ تپنچ، حال گوٚم بٕتھِس یہِ۔ پتہٕ حض اوس خۄرمہٕ کُل، تَمیُک دٮ۪ل، تَمہِ سۭتۍ کٔرنم اَتھٕ بنٛد۔ دوٚپُس، پتہٕ ییٚلہِ حضرت آدم بدُنیا آو، بہٕ گوٚیوس تٔمِس، ژٕ چھُکھ نبی اللہ، مےٚ مُژر۔ تٔمۍ کوٚر کوٗشِش، یہِ مُژریو نہٕ۔ أکِس أکِس پیغمبرس گوس، حتیٰ کہِ حضرت سلیمانس تہِ گوس۔ تٔمۍ تہِ کریو، مگر یَلہٕ گوس نہٕ۔ وۄنۍ اوس آز چٲنِس خدمتس منٛز۔ ییٚلہِ رسول خداین یہِ بوٗز، دوٚپُن، کتہِ چھُ علی؟ ییٚلہِ مولا آو، یہِ دیو چھُ ژلان۔ رسول اللہ چھُ ونان، ژٕ کیٛازِ ژلان؟ یِہوٚے کَرِ چون مُشکِل آسان۔ دوٚپنَس، أمی ہے چھَم نَرِ گٔنٛڈمَژٕ۔ رسول اللہ فرمان، مولا کر أمِس مُشکِل حل۔ بس وقت مۄکلیو، کٔڑِو نا اَتھٕ نٮ۪بر، اگر مُشکِل ہٮ۪تھ چھُ آمُت کانٛہہ۔ کٔرتن سٲنۍ اکھ دُعا حاجت روا، کٔرتن سٲنۍ اکھ دُعا۔ اے خداے، از گٔے نا پنٕنۍ حاجت۔ تَلہ کَس چھُو گانٛٹھ؟ أڑۍ ٲسۍ وَنان، اَسہِ چھِنہٕ اولادٕے۔ أڑۍ ٲسۍ وَنان، اَسہِ چھِ کورِ ماجہِ اَتھٕ دارِ۔ تَلہ کَس چھُ گانٛٹھ مجلِسہِ منٛز؟ ییٚمِس گانٛٹھ مُژرِ آز پانہٕ امیر المومنین۔ کٔرتن سٲنۍ اکھ دُعا۔ یُس وَنہِ، تس چھِ دِی مولا سٕنٛز۔ زانہِ زِ مولا چھُنہٕ برونٛہہ کنہِ، کیٛازِ تِم چھِ مجلِس منٛز یِوان۔ اُمیدوار، أسۍ چھِ سُہ اُمید۔ اَسہِ چھُ از لٲے روٚٹمُت دربار تُہُنٛد۔ التماس دعا چھُ أکِس أکِس۔ خدایا شفیع المے مشکل کشا۔ یِم تھوٚد ؤتھۍ، یِمن اوس یہِ مشکل۔ مشکل کشا سۭتۍ بس یِہِنٛدۍ مشکل کر آسان۔ اگر بِہتٕے روٗد کانٛہہ تھوٚد ووٚتھ نہٕ، مگر مشکل آسٮ۪س، خدایا حضرت عباس ووٚنمے شفیع تس کر دٲدِس دوا۔ صدر محترمس بخش شفا۔ اگر اوٚتام تھوٚد ہیوٚک نہٕ ؤتھِتھ کانٛہہ، بہٕ چھُسس بیٚیہِ اَکہِ لٹہِ آلو کران۔ حاجت روا کٔرتن سٲنۍ اکھ دُعا۔ أسۍ چھِ اَسہِ چھُ ازلے روٚٹمُت تُہُنٛد۔ دَپوس یا شاہ دادس جناب زینب سٕنٛدِ پاسہٕ واتہٕ سٲنِس۔ اکبر۔